السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پَرو آزٕ، پٮ۪ٹھ کِنۍ چھُ اَسہِ یَتھ لیکھِتھ کب اینڈ ٹب، یعنی یہِ چھُ اَسہِ واوٮ۪ل ساوُنٛڈ منٛز باگ دۄن لیٹرن، یعنی دۄن حرفن، CUB کب، یعنی C چھُ کانسوننٹ، B تہِ چھُ کانسوننٹ، بیٚکِس جایہِ چھُ T consonant تہٕ B consonant. یِمن دۄن منٛز باگ چھُ اَسہِ اکھ واوٮ۪ل، ییٚتٮ۪تھ تہِ چھُ واوٮ۪ل، ییٚتٮ۪تھ تہِ چھُ واوٮ۪ل، یعنی ساوُنٛڈ کیٛاہ چھُ؟ کب، ٹب، یعنی ساوُنٛڈ چھُ نیران ہِشی، چھُنہ نیران، آواز نیران چھِ ہِشی۔ یِتھَے کٔنۍ چھُ اَسہِ برٛونٛہہ کِنۍ وٕچھُن باقٕے تہِ۔ وٕچھتو کیٛاہ چھُ، ییٚتٮ۪تھ چھُ اَسہِ کب اینڈ ٹب۔ تھووا یاد؟ کیٛاہ چھُ؟ کب اینڈ ٹب۔ کب گوٚو لۄکُٹ سُہ بَچہِ تہٕ ٹب گوٚو یَتھ ٹب، یعنی یَتھ وَنان چھِ أسۍ ٹَپ عام طور پر، چھِنہ تہِ وَنان۔ یِتھَے کٔنۍ چھُ ییٚتہِ یہِ گٔر ہِش بَنٲوِتھ، یَتھ منٛز چھُ منٛز باگ U، یعنی واوٮ۪لز چھا، سایڈَن چھِ اَتھ کانسوننٹ، B چھُ، S چھُ، P، T، D، G، N۔ اَتہِ تہِ وٕچھو أسۍ، اَسہِ کیٛاہ بَنہِ۔ وٕچھتو، یہِ زِرواو أسۍ یَتھ سۭتۍ فِلمَس۔ BUD گوٚو بَڈ۔ تہٕ چھا ٹھیٖک؟ یِتھَے کٔنۍ NUT نٹ، چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ اَسہِ بیٛاکھ، جنابو، SUG سَگ، چھا؟ یِتھَے کٔنۍ کَرو أسۍ بیٚیہِ جنابو، NUP نٹ، NUT نٹ، چھُنہ؟ تہٕ بیٚیہِ DUB ڈب، یعنی چھا؟ ہاں؟ تہٕ یِتھَے کٔنۍ چھِ اَسہِ بۄنہٕ کِنۍ ہٲیِتھ، ییٚتٮ۪تھ ہٲیِتھ یہِ کَتہِ US چھا، یعنی UB، US، UP اَتھ أنٛدۍ أنٛدۍ، UT، UD، UG، UN چھِنہ؟ یعنی یِمَن سۭتۍ چھِ اَسہِ رَلاوٕنۍ باقٕے لفظ۔ تۄہہِ ترٛٲو فِکرِ، یُتھ یِم ٹھیٖک گژھن۔ وٕچھتو، بۄنہٕ کِنۍ چھِ اَسہِ اَتھ بَنٲیِتھ بیٚیہِ، یعنی معنی نیرَکھ ٹھیٖک پٲٹھۍ۔ ییٚتہِ چھِ بیٚیہِ اَسہِ UB، UN، UG، UD، UT۔ ییٚتہِ وٕچھو أسۍ یہِ UB یَس سۭتۍ کُس ہٮ۪کون أسۍ کانسوننٹ لگٲیِتھ برونٛٹھ کِنۍ، تہٕ سُہ بَنہِ اَکھ پوٗرٕ لفظ۔ چھا ٹھیٖک؟ وٕچھتو، أسۍ لگاو اَتھ CUB کب، چھا ٹھیٖک؟ RUB رب، چھُنہ ٹھیٖک؟ TUB tub, معنی دار چھُ، معنی چھِ دِوان، چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ بیٛاکھ ییٚتٮ۪تھ BUN بن، FUN fun, RUN run. ییٚتٮ۪تھ چھُ اَسہِ UG یَس پٮ۪ٹھ BUG bug, HUG hug, JUG jug. یِتھَے کٔنۍ چھُ UD یَس پٮ۪ٹھ BUD بڈ، MUD mud تہٕ THUD تھڈ۔ چھا ٹھیٖک؟ پَتہٕ چھُ UT یَس پٮ۪ٹھ، UT یَس پٮ۪ٹھ لیکھُن چھُ اَسہِ CUT cut, HUT hut, BUT but. چھِنہ آواز ہِشے نیران؟ UP یَس پٮ۪ٹھ CUP cup, PUP پپ، SUP سپ۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھِ بیٚیہِ تہِ اَسہِ برونٛٹھ کِنۍ۔ ییٚتہِ وٕچھتو US یَس پٮ۪ٹھ BUS بس، PUS پس، MUSS مس۔ چھا ٹھیٖک؟ یعنی وجہ چھُ، یعنی اَسہِ چھُ آواز وٕچھُن۔ آواز چھِ ییٚتٮ۪تھ فِلمَس آسان کب، رب، ٹب۔ یعنی ہِشی آواز نیران اَتھ منٛز، چھُنہ نیران کیٛاہ؟ کب، رب، ٹب۔ ییٚتٮ۪تھ چھُ بن، فن، رن، یعنی نوٗنٕچ آواز نیران چھِ ییٚتٮ۪تھ اَسہِ۔ ییٚمہِ جایہِ درٛاے اَسہِ کَمِچ؟ بیٚیِچ آواز چھےٚ نیران پتہٕ کِنۍ، ییٚتٮ۪تھ نیران چھِ نوٗنٕچ آواز۔ یِتھَے کٔنۍ ییٚتٮ۪تھ نیران چھُ بگ، یعنی گافٕچ آواز نیران چھِ، شاید نیران کِنہٕ نہ؟ ہاں؟ تہٕ ییٚتٮ۪تھ چھُ بگ، ہگ، جگ۔ چھا ٹھیٖک؟ گافٕچ آواز نیران۔ ییٚتٮ۪تھ چھُ اَسہِ بڈ، مڈ، تھڈ، یعنی ڈیچ آواز نیران، یہِ چھُنہ نیران اردوٗوَس منٛز۔ ییٚتٮ۪تھ چھُ اَسہِ کٹ، ہٹ تہٕ بٹ، یعنی ٹیچ آواز نیران۔ کَمِچ؟ ٹی حرفٕچ۔ چھا ٹھیٖک؟ ییٚتٮ۪تھ چھُ اَسہِ کپ، پپ، سپ، یعنی کَمِچ آواز؟ پیچ آواز چھَنہ نیران۔ ییٚتہِ وٕچھتو، یہِ چھُ بس، پس، مس۔ ییٚتٮ۪تھ کَمِچ آواز درٛایہِ اَسہِ؟ سیٖنٕچ آواز درٛایہِ نہ؟ یعنی یِمن منٛز یہِ مُختٔلِف آواز درٛایہِ، یِمن منٛز اَسہِ مُختٔلِف، یعنی یِم کانسوننٹ رلٲوِتھ یِمن سۭتۍ، یِمن باقین حرفن سۭتۍ۔ چھا ٹھیٖک؟ تہٕ منٛزٕ باگ کیٛاہ چھُ اَتھ؟ خٲلی یوٗ لگٲیِتھ، یُس زَن یوٗ اَسہِ واویل ساوُنٛڈ چھِ۔ پَتہٕ وٕچھتو تُہۍ بۄنہٕ کِنۍ لٔرٕن اینڈ رِپیٖٹ۔ یہِ پٔرِو تہٕ پَتہٕ کٔرِو بیٚیہِ دُبارٕ پٔرِو۔ وٕچھتو کیٛاہ چھُ۔ But, shut, cut, gut, tug, rug, luck, suck, muck, truck, tough, rough. چھا ٹھیٖک؟ یِم زٕ چھِ جُڑان۔ یِتھَے کٔنۍ چھُ یِم تہِ چھِ جُڑان، ٹگ، رگ، ٹف، رف۔ چھَنہ؟ ییٚتہِ چھُ جُڑان کٹ، گٹ، مک، ٹرک۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ اَسہِ یِم جایہِ جُڑان یِم ہٹ، شٹ، لک، سک۔ چھا ٹھیٖک؟ یعنی اَسہِ چھِ یِتھَے کٔنۍ، یعنی یِم واویل ساوُنٛڈ منٛز باگ لگٲوِتھ بَنان یِم مُختٔلِف ساوُنٛڈ اَسہِ۔ چھا ٹھیٖک؟ کُس واویل ساوُنٛڈ؟ یعنی یوٗ، یُس زَن واویل ساوُنٛڈ چھُ، یہِ چھُ دۄن حرفن منٛز باگ یا ترٛٮ۪ن حرفن منٛز باگ چھُ یہِ لگاونہٕ یِوان، اَسہِ نیران چھِ یہِ آواز۔ ہاں، اَمہِ پتہٕ وٕچھو اَسہِ بیٚیہِ کیٛاہ آسہِ، تہٕ سُہ تہِ کرو أسۍ اِنشاء اللہ الرحمن تۄہہِ آیندٕ پیش۔ آز گوٚو یوٗتُے، یہِ کٔرۍزیو پوٗرٕ پٲٹھۍ یاد۔ ہاں، یِتھَے کٔنۍ، ہاں، چھُنہ ٹھیٖک؟ تہٕ بشرطیکہِ زندگی آیندٕ بہٕ تۄہہِ برٛونٛہہ کُن، وٕچھو اَمہِ برٛونٛہہ کُن کیٛاہ آسہِ۔ وٕنکیٚنَس گوٚو یوٗتُے، شُکریہ۔